بسم اللہ الرحمن الرحیم۔ ڈائس پر جلوہ افروز علماء کرام، بتخصیص حضرت مکرمی قاری شکیل الرحمن اویسی صاحب دامت برکاتہم العالیہ۔ تشریف فرما جملہ علماء کرام، مولانا یاور برکاتی صاحب، مولانا تنویر قادری صاحب، پرنسپل ادارہ، محترم مولانا بلال صاحب، محترم مولانا برکت اللہ قادری صاحب، مولانا مفتی جلیل قادری صاحب، پرنسپل دارالعلوم شیخ العالم چراری شریف، تشریف فرما مولانا شفیق صاحب، مولانا مشتاق قادری صاحب، تحصیل امیر کاروان اسلام انٹرنیشنل تحصیل چرار، مولانا، جملہ علماء کرام، ایڈمنسٹریٹر صاحب، دیگر احباب، معززین، تشریف فرما عاشقان رسول رحمت صلی اللہ علیہ وسلم، مریدان حضرت سید علی عالی بلخی علیہ رحمت و رضوان۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ نحمده ونصلي ونسلم على رسوله الكريم وعلى آله الطيبين الطاهرين وصحابه الكرام الأجمعين، أما بعد. قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات. صدق الله مولانا العظيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت سری عقیدت سان، مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. يا أكرم الخلق ما لي من ألوذ به سواك عند الحلول الحادث العمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم. سٲری کَرن اَتھٕ نٮ۪بر۔ اَتھ چھُنہٕ کانٛہہ شک کہِ ژیر گوٚو، لیکن کینٛژن لمحاتن کٔرِو تُہۍ مےٚ برداشت انشاءاللہ۔ تیٚلہِ کُس کُس بیچ میں کوئی اٹھنا نہیں انشاءاللہ۔ کروا انشاءاللہ عہد، کڑو اَتھٕ نٮ۪بر سٲری۔ دۄن ترٛٮ۪ن شعرن منٛز کرو حضوٗرن ہٕنٛدِس درگاہس کُن، دربارس کُن رجوع، یعنی نبی کریم سٕنٛدِس دربارس کُن۔ تیٚلہِ کُس کُس کرِ؟ دٔپِو کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ قریبس نو۔ سُنٛدیونٕے شانہٕ سۭتۍ مقام تہِ لوٗچان ژےٚ پٮ۪ٹھَے قربان۔ سُنٛدیونٕے جان، سُنٛدیونٕے جان، سُنٛدیونٕے جان سۭتۍ مقام تہِ لوٗچان ژےٚ پٮ۪ٹھَے قربان۔ دِتہٕ راحت مےٚ جانِ بے قرارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ مےٚ ژٕے ملجا، مےٚ ژٕے مأوا ژٕ میانہِ حال نِش آگاہ۔ مےٚ ژٕے ملجا، مےٚ ژٕے مأوا ژٕ میانہِ حال نِش آگاہ۔ ژےٚ روٚس ما کانٛہہ تہِ دردِ نابکارس یا رسول اللہ۔ ژےٚ روٚس ما کانٛہہ تہِ دردِ نابکارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ غریبس موت وانس نابکارس یا رسول اللہ۔ ابتر عشقُنُے بیمار دوا چھُم بس نگاہِ یار۔ ابتر عشقُنُے بیمار دوا چھُم بس نگاہِ یار۔ یِیِو از خبر پننِس داغدارس یا رسول اللہ۔ تۄہہِ منٛز کس تما شام گوٚژھ واتُن، أسۍ گٔژھۍ شۄنٛگٕنۍ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس محبتس منٛز، تہٕ یُتھُے شۄنٛگہو تیُتھُے گوٚژھ نبی کریم نظرِ عنایت ترٛاوُن۔ أمِس کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ ابتر عشقُنُے بیمار دوا چھُم بس نگاہِ یار۔ ابتر عشقُنُے بیمار دوا چھُم بس نگاہِ یار۔ یِیِو از خبر پننِس داغدارس یا رسول اللہ۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ بہٕ چھُس نا چون اسیرِ غم، اوے لم لم جانس چھم۔ بہٕ چھُس نا چون اسیرِ غم، اوے لم لم جانس چھم۔ اوے زخمِ جگر ہٮ۪تھ انتظارس یا رسول اللہ۔ اوے چھُ کوٚرمُت، سُہ چھُ حامی وۄنۍ سخت مجبوٗر۔ غمو دادو چھُ کوٚرمُت، سُہ علم دٲرِتھ چھُ پیاران ژےٚ سہارس یا رسول اللہ۔ دیُن اکھ نظر یتھ حال زارس یا رسول اللہ۔ غریبس نوتوانس نابکارس یا رسول اللہ۔ اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء ولساننا من الكذب وأعيننا من الخيانة وأقدامنا على صراط مستقيم واجعلنا يا ربنا، يا ربنا واجعلنا للمتقين، يا ربنا واجعلنا للمتقين، يا ربنا واجعلنا ورثاء رحمة للعالمين۔ پروردگار عالمین، یتھ جماعتس منٛز یُس بیمار تٔمِس مغفرت۔ پروردگار عالمین، اسہِ بیمارانِ گۄنہن تہِ کر مغفرت۔ یِم بیمار تِمن شفاء کامل۔ پروردگارا، یِم حضار چھِ مختلف مشاکلن، مختلف مصائبن، مختلف آلامن منٛز آمٕتۍ، پروردگارا، تِمن کر نظرِ عنایت، تِہنٛدۍ مشکل کر حل، تِہنٛدٮ۪ن دادٮ۪ن بخش دوا، تِہنٛدۍ حاجات کر روا۔ پروردگارا، یہِ جماعت تھاوُن سلامت۔ پروردگارا، اعتقادُک جنڈٕ تھاو بُلند۔ پروردگارا، اعتقادُک جنڈٕ تھاو بُلند۔ پننِس رحمت سۭتۍ کر اَسہِ امیدوار۔ پروردگارا، یتھ ادارس کر ترقی عطا۔ پروردگارا، یتھ ادارس کر ترقی عطا۔ برحمتک یا ارحم۔